أسۍ ٲسۍ عام ٲسۍ أسۍ گامَن منٛز گژھان مطلب ٲسۍ گژھان أکِس گَرَس آسہِ ہا تھٔج کاہ دَپان ٲسۍ أسۍ ہے ہمساے گٔری منٛز ٲسۍ أسۍ گژھان ہے نفر ژور یِیِو آز پالژِو اَسہِ تہٕ تِم ٲسۍ یِوان اَتہِ اوس وازوانا لَگان دۄہَس آسان گٮ۪ونا وٮ۪ونا اوس چَلان اَتہِ اوس بَڑٕ سکوٗنا سان یہِ گُزاران یہِ تھٔج کاہ اَتھ روٗد نہٕ ویلیوٗم تیوٗت کینٛہہ روٗدسٕے نہٕ اَتھ چھِ ییٚلہِ ژےٚ ؤنِتھ اَکھ کَتھ مےٚ ؤنۍ اَکھ کَتھ برونٛٹھ ٲسۍ کَران زَنامہٕ ہی واریاہ لٔڑکہٕ تہِ ٲسۍ کَران وٕنکٮ۪س چھِنہٕ لٔڑکہٕ لٔڑکی کَران کینٛہہ اَتھ چھِ ساروی کھۄتہٕ مَزٕدار یُتُے یوت یَتھ منٛز ٲسۍ عام موٚزوٗر تہِ اوس پَلان یَتھ منٛز مگر وٕنکٮ۪ن ژھٕنہِ یہِ ساروی ترٛٲیتھٕے کٲشُر چھُنہٕ ہٮ۪کان پانہٕ کٔرِتھ کینٛہہ یَتھ چھُ سورُے پَکناوان وٕنکٮ۪ن بِہٲری یِتھ کٔنۍ زَن اَکھ کٲشُر یہِ گوٚو یِہوٚے نوتوان ہیوٗ نَتہٕ چھِ یہِ واریاہ اَصٕل اوس پَنُن کاربار ٲسۍ یَتھ پٮ۪ٹھ پَکان ساروی کھۄتہٕ بٔڑ صنعت ہَسا ٲس یہِ دۄہ کھۄتہٕ دۄہ یِوان ییٚکیٛاہ وٕنکٮ۪ن مےٚ باغات ژۄپور پَتہٕ چھُنہٕ توٚملہٕ سیر چھُنہٕ آسان کینٛہہ چھُنہٕ بَنان کُنہِ جایہِ وجہ چھُ یی اَسہِ ژھُن پنٛنیو اَتھو منٛز یہِ ترٛٲیِتھ اَتھ منٛز اوس بَڑٕ اَصٕل لُطف اَکھ اوس آسان الگٕے نِظامہٕ اوس ییٚمیُک آسان مگر وٕنکٮ۪ن چھُنہٕ سُہ کُنہِ جایہِ نظرِ چھُنہٕ کُنی جایہِ آز ترٛٲیِکھ بِہٲرۍ سٲر تہٕ مۄکلیو نہٕ اَسہِ سُہ سکوٗن چھُنہٕ کینٛہہ وٕنکٮ۪ن چھِ أسۍ عام ٲسۍ أسۍ گامَن منٛز گژھان مطلب ٲسۍ گژھان أکِس گَرَس آسہِ ہا تھٔج کاہ دَپان ٲسۍ أسۍ ہے ہمساے گٔری منٛز ٲسۍ أسۍ گژھان ہے نفر ژور یِیِو آز پالژِو اَسہِ تہٕ تِم ٲسۍ یِوان اَتہِ اوس وازوانا لَگان دۄہَس آسان گٮ۪ونا وٮ۪ونا اوس چَلان اَتہِ اوس بَڑٕ سکوٗنا سان یہِ گُزاران یہِ تھٔج کاہ مگر وٕنکٮ۪ن چھُنہٕ یہِ کِہیٖنۍ وٕنکٮ۪ن چھُنہٕ پَیی آسان کٲنٛسہِ یہِ آو کَپٲرۍ تہٕ گوٚو کَپٲرۍ یَتھ پٮ۪ٹھ اوس اَسہِ اَصٕل گُزار برونٛٹھ اوس نہ پَکان وٕنۍ چھِ وٕنکٮ۪ن چھُ وۄنۍ چھِ یہِ وٕنکٮ۪ن چھُ دورٕے یِہوے وٕنکٮ۪ن چھُنہٕ یَتھ کُن خاص سَننٕے کانٛہہ ییٚمہِ ساتہٕ أسۍ بیول چھِ وَوان چھِنہ وُو نہ کوٚر تھٔجوان ؤجوان تَیار وُو بیول بیٛالہِ پَتہٕ چھِ أسۍ کَران کٲم اَتھ چھِ أسۍ یہِ ہَسا یہِ 30 دۄہَن یا 35 دۄہَن پرٛاران کُنہِ جایہِ چھِ 35 دۄہَن تہِ کُنہِ جایہِ چھِ مان ژٕ أکِس رٮ۪تَس منٛز اَتھ پرٛاران تہٕ گژھان چھُ یہِ تَیار تَمہِ پَتہٕ چھِ أسۍ اَتھ کَڑان اَمہِ پَتہٕ چھِ یہِ بیول أسۍ تُلان تہٕ ترٛاوان چھِ زٔمیٖنَس منٛز تہٕ پَتہٕ چھُ یہِ ہَردٕ وارٕ کارٕ تَیار گژھان ہَردٕ چھِ لونُن وونُن بَناوان چھِس پَتہٕ لۄکٕٹۍ لۄکٕٹۍ پَشٕے تہٕ پَتہٕ چھِ چھۄمبَن کَران تہٕ بَڑٕ اَصٕل پٲٹھۍ اوس اَتھ پٮ۪ٹھ گُزار پَکان یہِ چھِ تھل کَڑٕنۍ تہٕ رُوٕنۍ زٔمیٖنَس پَتہٕ وَوُن پَتہٕ چھِ یہِ کَڑٕنۍ تہٕ رُوٕنۍ پَتہٕ چھِ نٮ۪نٛد دِنۍ آز چھُ تَمہِ کھۄتہٕ اَصٕل ما اَتھ روٗد نہٕ ویلیوٗم تیوٗت کینٛہہ روٗدسٕے نہٕ اَتھ چھِ ییٚلہِ ژےٚ ؤنِتھ اَکھ کَتھ مےٚ ؤنۍ اَکھ کَتھ تہٕ مےٚ باسان اِسلیے گژھِ ہا جان یِہوٚے آ یِمَن پیٚیہِ یاد مگر پَتہٕ برونٛٹھ ٲسۍ تھٔج کاد ٲسۍ بَناوان تَتھ پٮ۪ٹھ ٲسۍ دُم دام آسان وازوان اوس آسان واریاہ کینٛہہ اِنتِظامات اوس آسان وٕنکٮ۪س چھُنہٕ سُہ اِنتِظامات کَران کینٛہہ وٕنکٮ۪س چھِ بِہارِ دِوان سورُے یہِ برونٛٹھ ٲسۍ کَران زَنامہٕ ہی واریاہ لٔڑکہٕ تہِ ٲسۍ کَران تھٔجوان بَناوان چھِ بیول پَتہٕ چھِ أسۍ یہِ پانَے کَڑان یا بِہارِ کَڑان پَتہٕ چھِ یہِ زٔمیٖنَس منٛز رُوان وٕنکٮ۪س چھُنہٕ کٲشرِس کِہیٖنۍ تہِ اِنتِظام بیٚیہِ چھُنہٕ کٲشُر وٕنکٮ۪س کِہیٖنۍ تہِ پانہٕ کَران یہِ مۄکلیو سورُے بِہاریو منٛزٕ چھِ کانٛہہ غریٖب غریٖب آسان سُے چھُ بِچارٕ یہِ پانہٕ یہِ محنت وحنت کَران